اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَسہِ چھِ آز ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر پَرُن۔ سٲنِس سبقَس چھُ ناو لالٕچ۔ اَتھ منٛز چھِ گۄڈٕنِکی لفظ جٔپھۍ، چھۄکہٕ لد، رٮ۪تہٕ کول، ژامَن۔ دَپان بیٛٲرۍ جورا ٲسۍ، اکھ اوس سفید تہٕ بیٛاکھ کرٛہُن۔ دۄنوَے ٲسۍ بۄچھِ ۂتۍ، دۄنوَے درٛاے کھٮ۪ن ژھارنہٕ۔ دَپان بیٛٲرۍ جورا ٲسۍ، اکھ اوس سفید تہٕ بیٛاکھ اوس کرٛہُن۔ أکیٛاہ تہٕ ہٲیِتھ، اکھ چھُ سفید، بیٛاکھ چھُ کرٛہُن۔ یِم ٲسۍ دۄشوَے بۄچھِ ۂتۍ، یِمَن ٲس بۄچھِ لٔجمٕژ۔ یِم درٛاے پنٛنہِ خٲطرٕ غذا گارنہٕ خٲطرٕ، غذا ژھارنہٕ خٲطرٕ۔ رٮ۪تہٕ کول اوس، گامہٕ وٲلۍ ٲسۍ دوٗر کھہَن منٛز کٲم کران۔ گرمہٕ موسم اوس کامہِ کالیُک، رٮ۪تہٕ کول اوس، تہٕ سٲری گامہٕ وٲلۍ ٲسۍ پنٛنٮ۪ن کھہَن منٛز دوٗرِ دوٗرِ کٲم کران۔ بیٛاریو زوٗن گرن منٛز چھَنہٕ کٕہٕنۍ۔ یِمَن بیٛاریو زوٗنُکھ، یِمَن باسیٛو کہِ گرن منٛز چھِنہٕ کٕہٕنۍ۔ رَسَے ژاے أکِس گرس منٛز۔ یِم ژاے رَسَے أکِس گرس منٛز۔ یِمَن باسیٛو کہِ گرن منٛز چھِنہٕ کٕہٕنۍ، یِم ژاے أکِس گرس منٛز۔ اَتھ اوس کِچنَس دروازٕ ووٚتھُے۔ یَتھ گرس منٛز یِم ژاے، اَتھ گرس اوس کِچنَس دروازٕ ووٚتھُے۔ أکِس بانَس منٛز ٲس ژامَن۔ أکِس بانَس منٛز ٲسٕکھ ژامَن۔ بیٛاریو تُلۍتَن یہِ ژامَن تہٕ کھٲلۍتَن پَشَس پٮ۪ٹھ۔ یِمو تُجِکھ یہِ ژامَن، کھٲجِکھ پَشَس پٮ۪ٹھ۔ کرٛہِنۍ بیٛٲرۍ ووٚن سفید بیٛٲرِس۔ یُس یہِ کرٛہُن بیٛور چھُ، أمۍ ووٚن سفید بیٛٲرِس، "وٕچھ سا بایا، ژامَن لٔب مےٚ، مےٚ واتہِ زیادَے ہنا۔" دوٚپنَس، "ژامَن لٔب مےٚ، مےٚ واتہِ زیادَے ہن۔" کُس چھُس وَنان؟ کرٛہُن بیٛور۔ "ژامَن لٔب مےٚ، بوٚڑ حصہٕ چھُ میون۔" سفید بیٛٲرۍ ووٚننَس واپس۔ یورٕ ووٚتھُس یہِ سفید بیٛور، دوٚپنَس، "می لٔب ژامَن، می واتہِ زیادٕ حصہٕ۔" سفید بیٛٲرۍ نہٕ مانان یورٕ تہٕ کرٛہُن بیٛور نہٕ مانان اورٕ۔ یِم چھِنہٕ وۄنۍ مانان کہِ ہُہ چھُ وَنان می واتہِ زیادٕ سفید بیٛور، کرٛہُن بیٛور چھُ وَنان می واتہِ زیادٕ۔ أتھی منٛز مِلوٕکھ جٔپھۍ۔ یِمو ژھٕنِکھ اکھ أکِس جٔپھۍ۔ اکھ أکِس وٲلِکھ زٕل تہٕ دۄنوَے گٔے چھۄکہٕ لد۔ یِمو دِتِکھ اکھ أکِس زٕل، رَنٛدٕ دِژَکھ تہٕ دۄشوَے گٔے چھۄکہٕ لد۔ یِم گٔے زخمی، چھۄکہٕ لد گٔے، زخمی گٔے۔ بیٛٲرۍ روٗدۍ ژوٚونَس سۭتۍ آور تہٕ یَپٲرۍ پیٚیہِ أکِس گانٹہِ ژامنہِ پٮ۪ٹھ نظر۔ یِم بیٛٲرۍ روٗدۍ ژوٚونَس سۭتۍ، لٔگۍ یِم، یِم چھِ أتھی منٛز آوٕرۍ، گانٹہِ پیٚیہِ نظر اَتھ ژامنہِ پٮ۪ٹھ۔ تٔمۍ دیُت جوٗنٛٹھ تہٕ ژامَن سٲرٕے ژٔج ہٮ۪تھ۔ أمۍ دیُت اَکُے جوٗنٛٹھ أمۍ گانٹہِ، أمۍ تُج یہِ سٲرٕے ژامَن ژٔج ہٮ۪تھ۔ بیٛاریو ییٚلہِ یہِ وُچھُکھ تہٕ پَشتووُکھ۔ یُتھُے بیٛاریو یہِ وُچھُکھ کہِ یُس یہِ ژامَن ٲس، یہِ نی گانٹہِ، تِمو پَشتووُکھ، دوٚپُکھ، "ہاے، أسۍ کۭتیٛاہ با لالچی، أسۍ کۭتیٛاہ چھِ لالچی۔ اَکھ گٔے چھۄکہٕ لد تہٕ بیٚیہِ روٗدۍ فاقَے۔ اَکھ گٔے أسۍ چھۄکہٕ لد، بیٚیہِ روٗدۍ أسۍ فاقَے۔" ییٚلہِ یِمو لڑٲے کٔرٕکھ اکھ أکِس سۭتۍ، زٕل وٲلِکھ، گٔے چھۄکہٕ لد، بیٚیہِ روٗدۍ فاقَے۔ فاقَے روٗدۍ تَوَے کہِ یہِ تُجِنکھ یہِ ژامنہِ کھٔنٛڈ، نیٖنکھ گانٹہِ۔ اَتہِ چھِ تَران ٹاٹھیو بَچو فِکرِ، لالٕچ پَزِ نہٕ کَرٕنۍ کینٛہہ۔ یُس لالٕچ چھِ کَران، یہِ چھِ لاسٹَس پٮ۪ٹھ ہاران۔ خدا حافظ۔